الرحمن الرحیم، السلام علیکم۔ Voice of Sufism digital platform چھُو تُہۍ وٕچھان۔ بٹ ساحلس سۭتۍ تمام اُمتِ مسلمہس عید الاضحیٰ مبارک بٲدی اور اللہ تعالیٰ بوٗزِن یہِ عیٖد یِن سانٮ۪ن گرن منٛز خۄش تہٕ خۄشحٲلی، امن و امان، بھایی چارُک پیغام اور یکسانیتُک تہٕ مِلژارُک پیغام۔ اللہ تعالیٰ بوٗزِن تۄہہِ سارنٕے دوستن تہٕ اَسہِ سان تھٲیِن صحت و سلامت، بخیر و عافیت۔ اور تمام دوستن عیٖد ہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ مبارک بٲدی اور سۭتۍ سۭتۍ تھاوَن تِمن دوست و احبابن ہُنٛد خیال اور سۭتۍ سۭتۍ تِمن غریٖبن تہٕ غُرباتن ہُنٛد خیال اور سۭتۍ سۭتۍ تِمن شخصن ہُنٛد خیال یِم ضروٗرت مند چھِ۔ اور سۭتۍ سۭتۍ تھاوو پننہِ ماحولُک خیال اور پنُن ماحول کرو نہٕ آلوٗدٕ کینٛہہ، پنُن ماحول کرو نہٕ گنٛدٕ کینٛہہ۔ اور بیٚیہِ اکہِ وِلہِ تمام اُمتِ مسلمہس، پننٮ۪ن یارن دوستن، وقتس سۭتۍ سۭتۍ یِم تعاوُن دِوان چھِ، تمام اُمتِ مسلمہس چھِ دِلچو وُمید گہرٲیو سۭتۍ بٹ ساحلِنۍ طرفہٕ عیٖد مبارک۔ شُکریہ۔